چھِ زانان سۄ ٲس آز برٛونٛہہ 2 ہَتھ ؤری سِمپوٗر کِس أکِس برٛاہمن گَرَس منٛز آمٕژ سِمپوٗر چھِ پامپرَس نَکھٕ اَکھ گام سۄ ٲس شریٖف تہٕ شرمدار کورِ ہٕنٛز مٲلۍ پَرنٲو مُروَرچہِ مذہبی تعلیٖم وارٕ وارٕ گٔیَس شومتی زان لۄکچہِ وٲنٛسہِ منٛز کوٚرہَس پامپرٕ خانٛدر وٲروِ تھوٚوُس پدماؤتی ناو وٲروِ بٲژَن ٲس نہٕ تٔمۍ سٕنٛز دۄہے عبادت کَرٕنۍ پَسنٛد تَسُنٛد پرٛینہٕ آسُن تہِ گوٚوُکھ نہٕ خۄش تٔمۍ ٲسٕس اِزا دِوان خانٛدار تہِ اوسُس ظُلم کَران تٔمۍ کوٚر واریاہ صبر تَسٕنٛدِ صبرٕچ مِثال چھِ آز تہِ دِنہٕ یِوان اَکہِ دۄہ ترٛوو تٔمۍ گَرٕ بار سۄ ٲس دۄہَس راتَس خۄداے سٕنٛز عبادت کَران تٔمۍ ؤنۍ رٕژِ شار تَسٕنٛدٮ۪ن شارَن چھِ وَنان واک سۄ چھےٚ تھٔدۍ پایہِ شار ماننہٕ یِوان سۄ ٲس رٕژ رٕژ کَتھٕ وَنان کٲنٛسہِ پَزِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم کَرُن پَزِ دِلہٕ گژھِ دایہِ سٕنٛز عبادت کَرٕنۍ اَکھ أکِس گژھِ عزت کَرُن تٔمۍ دیُت مِلہٕ ژارُک تہٕ سِمہِ ژارُک سبق کٔشیٖرِ منٛز چھِ آز تہِ سٲری لُکھ لالہِ دیٚدِ ہُنٛد ناو عزتہٕ سان ہٮ۪وان دَپان سۄ گٔیہِ 1380 ییٖسویَس منٛز سُوَرگ وَہَس شُکریہ أکِس تھٔدِس کُلِس پٮ۪ٹھ اوس تٲر تہٕ کانٛٹرن اول بنوومُت یِمن اوس اکھ بَچہِ تٔمِس اوس ناو فُدُک فُدُک اوس لۄکٹُے کَم زیادٕ پَکھٕ ٲسٕس آمژٕ مگر وٕنہِ اوس نہٕ وُپھِتھ ہٮ۪کان ماجہِ اوس وَنان بہٕ دِمہٕ ہا چکرا وُف نا کَرٕ مٲج ٲسٕس دَپان پَتھر یِکھ لاینہِ تہِ کھیٚیی برور ژٕ چھُکھ وٕنہِ لۄکُٹ پَکھٕ چھے نہٕ برابر آمٕژ اَکہِ دۄہ اوس تیز واو چَلان فُدکَن ووٚن یہِ کیٛاہ سَنا تہٕ ہیوٚتُن آلہِ منٛز نٮ۪بر پَہَن نیٖرِتھ وٕچھُن واو کَڑی کُنُے اگر بٹ ناو اکھ شخص یۄس شِکسَس تہٕ آلسَن نال وولمُت اوس أمِس ٲس اکھ گاو ہِنا گر پوٚزے یہِ اوس نہٕ زانٛہہ أمِس کھیوٚت گاسہٕ لاو یا خوم سیرا اَنان گاو بِچٲرس فاقے پھُکرے روزان تہٕ أمِس اوس نفسہٕ دادِ بیٚیَن ہِنٛدٮ۪ن آنٛگنن منٛز اَژُن پیٚوان اَدٕ یِہِنٛدِس آنٛگنَس منٛز یہِ واتہِ ہا سُہ اوس أمِس گاسہٕ لوٚو ترٛاوان تہٕ دۄد پَوا ہٮ۪وان یِتھٕے پٲٹھۍ ٲس یہِ گَرٕ پَتہٕ گَرٕ پھیران تہٕ پرٛٮ۪تھ کانٛہہ اوس أمِس چٮ۪وان روزان وۄنۍ ییٚمہِ ساتہٕ أسۍ کانٛہہ تیُتھ شخص وٕچھُن یُس گَرٕ پَتہٕ گَرٕ پھیران آسہِ تہٕ پرٛٮ۪تھ کانٛہہ آسہِ زَڈ کَڑان اَسہِ چھُ وَنُن أمِس ہسا گٔمٕژ اگر بَٹھٕنۍ گاو أمِس چھِ گٔمٕژ اگر بَٹھٕنۍ گاو شُکریہ سُہ درٛاو گَرِ کامہِ ہِنٛدِ تلاشَس منٛز تٔمۍ وُچھ اَکھ گُر سُہ آو گُر ہٮ۪تھ پَنُن گام گُر وٕچھِتھ گٔے تٔمۍ سٕنٛز خانٛدارٮ۪ن حٲران تٔمۍ ووٚنُس زِ وۄنۍ کَرِ سُہ گُرٮ۪ن ہُنٛد باپار گُرۍ آسہِ ہٮ۪وان تہٕ کٕنان اَتہِ باپارَس چھِ واریاہ فٲیدٕ دوٚیمہِ دۄہ درٛاو سُہ کٕننہِ ہٮ۪وان دوران دوٗر پٔکِتھ سَمکھیو تَس اَکھ نَفر تٔمۍ کٔر گُرۍ سٕنٛز سٮ۪ٹھاہ تعٲریٖف تہٕ پِرٛژھنَس یہِ چھِ یا کٕنُن آ اَوَے درٛاس گَرِ بہٕ چھُس گُرۍ باپٲرۍ بہٕ چھُس یہِ مٔلۍ ہٮ۪وان گۄڈٕ کَرٕ بہٕ أمِس سودا یہ پانی بہت خوبصورت نظارہ دکھتا ہے یہاں کشمیر سچ میں جنت فردوس ہے آج ہم یہ شوٹنگ کرنے والے سائیکل رائڈنگ کرنے کے لیے جائیں گے ہم آج پلیز سبسکرائب اور بیل آئیکن اور لائک کرنا شیئر کرنا اس چینل کو آگے بڑھانا آپ کے ساتھ کی ضرورت ہے پلیز یہ دیکھو چھوٹے چھوٹے سائیکل پر رائڈنگ کرتے ہیں پلیز سبسکرائب اور بیل آئیکن اور کمنٹ شیئر کرنا باقی الحمدللہ